السلام علیکم دوستو، تُہۍ ٲسِو تھمبنیل وٕچھِتھ ویڈیو کلپ پٮ۪ٹھ آمٕتۍ۔ أمِس لڑکی پھٲسۍ دِژکھا، أمِس لڑکی ہارٹ اٹیک گوٚوا۔ بہرحال، بہٕ وَنہٕ یَتھ ویڈیو کلپہِ منٛز نبی رحمت صلی اللہ علیہ وسلمو کیٛاہ فرمو أکِس رِشتَس متعلق۔ اگر کورِ کُنہِ جایہِ کرو یا لڑکس کُنہِ جایہِ کرو، اتھ متعلق کیٛاہ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلمو۔ اگر أزیُک مسلمان اتھ نبی سٕنٛدِس فرمانس پٮ۪ٹھ عمل آسہِ کٔرمٕژ، یہِ زونمُت آسٮ۪س، یہِ پیچھونمُت آسٮ۪س، اور یِم دۄہ پیہن نہٕ اَسہِ وٕچھِنۍ، یِمن سانٮ۪ن بیٚنٮ۪ن سۭتۍ گژھِ نہٕ یہِ کینٛہہ، یا یِمن سانٮ۪ن باین سۭتۍ گژھِ نہٕ یہِ کینٛہہ۔ اَکُے ریٖزن چھُ، اَسہِ چھُ ترٛوومُت اَتھٕ منٛز یَلہٕ، اَسہِ چھُ ترٛوومُت دِلہٕ منٛز یَلہٕ خۄدا تہٕ خۄدا سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ اگر اَسہِ کامیاب گژھُن چھُ، اَسہِ چھِ سُہ وَتھ ژھانٛڈٕنۍ، یَتھ وَتہِ اہمیت دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، زٕ چیٖز دِنو تۄہہِ دھوکہٕ رِشتَس منٛز اور اَکھ چیٖز دِیو تۄہہِ فٲیدٕ رِشتَس منٛز۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، اگر خوٗبصوٗرت لڑکی آسہِ، اگر دولت مند لڑکی آسہِ، یورٕ آسہِ دیندٲری۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، رِشتَس منٛز وٕچھزیو نہٕ دولت مندی کینٛہہ، رِشتَس منٛز وٕچھزیو نہٕ شکل صوٗرت کینٛہہ، بلکہِ رِشتَس منٛز ییٚلہِ وٕچھِو، اہمیت دیٖزیو دیندٲری۔ اگر یہِ حدیث اَسہِ سمجھومُت آسہِ، اور ییٚمہِ ساتہٕ أسۍ پننٮ۪ن بیٚنٮ۪ن کُنہِ جایہِ کرہاو اور یا پننٮ۪ن باین کُنہِ جایہِ کرہاو، تتہِ أسۍ ژھانٛڈہاو دیندٲری، دِمہاو اہمیت، اور یِم دۄہ پیہن نہٕ اَسہِ وٕچھِنۍ کینٛہہ۔ وجہ چھُ یی، آز کیٛازِ یِم دۄہ پٮ۪وان وٕچھِنۍ، أکِس بیٚنہِ سۭتۍ یہِ ماجرٕ گژھان یا أکِس بٲیِس سۭتۍ یہِ ماجرٕ گژھان۔ وجہ چھُ یی، کیونکہ اَسہِ چھِ تَمہِ ساتہٕ لالٕچ کٔرمٕژ، یہِ چھِ خوٗبصوٗرت۔ تَمہِ ساتہٕ چھِ لالٕچ کٔرمٕژ، أمِس نِش چھِ دولت۔ تَمہِ ساتہٕ چھِ لالٕچ کٔرمٕژ، یہِ اَنہِ داج، مگر اَسہِ چھَنہٕ دیندٲری وٕچھمٕژ تَمہِ ساتہٕ کینٛہہ۔ اس لیے اگر تۄہہِ پَنُن رِشتہٕ مضبوٗط بَناوُن چھُو، چاہے لڑکی آسہِ، چاہے لڑکہٕ آسہِ، اَمہِ مضبوٗطی خٲطرٕ چھُ دیندٲری تۄہہِ وٕچھِنۍ۔ ییٖتِس کالَس نہٕ اَکھ مُسلمان دیندٲری وٕچھِ کینٛہہ، تیٖتِس کالَس چھُ سُہ مُسلمان ناکامیاب، چاہے مرد ٲسۍتن، چاہے زٔنۍ ٲسۍتن۔ کیونکہ نبی رحمت صلی اللہ علیہ وسلمو فرمو، سُے رِشتہٕ چھُ کامیاب، یَتھ رِشتَس منٛز دیندٲری یی وٕچھنہٕ۔ اس لیے چھِ میٲنۍ یِہوٚے گُزٲرِش، ییٚمہِ ساتہٕ تُہۍ پننٮ۪ن بیٚنٮ۪ن یا پننٮ۪ن باین کُنہِ جایہِ رِشتہٕ کٔرِو، وٕچھتو شکل کینٛہہ، تَتہِ مہ وٕچھتو دُنیا دٲری، مہ وٕچھتو کینٛہہ، بس تَتہِ وٕچھتو کیٛاہ یہِ خاتوٗن، یہِ لڑکہٕ چھا دیندار کِنہٕ نہ۔ بہرحال، سُہ رِشتہٕ چھُ کامیاب، یَتھ رِشتَس منٛز دیندٲری آسہِ۔ اور یِم دۄہ پیہن نہٕ اَسہِ وٕچھِنۍ کینٛہہ۔ اور یہِ چھِ یِہوٚے ریٖزن، دیندٲری چھِ آمٕژ ترٛاونہٕ۔ نٔیِس ویڈیوَس تام کٔرِو انتظار۔ السلام علیکم۔